بسم اللہ الرحمن الرحیم۔ ترٛیٚیِمہِ جمٲژ ہٕنٛدۍ بچہٕ کٔڑتن پنٕنۍ کِتاب، پیج نمبر کٔڑتن تِم 3۔ آز کرو أسۍ گوٚبریو اَمِکۍ سوال۔ یہِ پٔرمٕژ چھِ اَسہِ یہِ لیسن، یَتھ ناو چھُ ہیپی ٹریٖز۔ تہٕ اَمکی آز پرو أسۍ let's right, ییٚتٮ۪تھ چھُ یہِ، أتی کٔڑتو تُہۍ تہٕ أسۍ کرو اَتھ یِم سوال اکھ زٕ گۄڈٕ آز۔ نمبر 1 سوال چھُ، Write three sentences on what trees give us. ترٛےٚ جملہٕ چھِ اَسہِ لیکھٕنۍ تہٕ یِم کَتھ مُتعلِق کہِ کُلۍ کیٛاہ چھِ اَسہِ دِوان۔ نمبر 1 لیکھو أسۍ، اَتھ چھُ اورَے اَتھ روٗل دِتھ، ترٛٮ۪شوَے ترٛےٚ روٗل چھِ اَتھ دِتھ، یِمنٕے روٗلَن پٮ۪ٹھ لیکھو أسۍ۔ أسۍ لیکھو گۄڈٕنیُک نمبر 1، Trees give us، کیٛاہ کیٛاہ چھِ دِوان اَسہِ یِم؟ شاباش، فُڈ اینڈ بیٚیہِ چھِ یِم دِوان فٕلاوٲرٕس، بیٚیہِ کیٛاہ چھِ دِوان؟ اینڈ میڈِسنز، دوا وغیرہ، جڑی بوٗٹی چھِ أسۍ یِمو کُلیو پٮ۪ٹھ والان۔ میڈِسنز، شاباش۔ دوٚیِم جملہٕ ؤنِو، بیٚیہِ کیٛاہ چھِ اَسہِ کُلۍ دِوان؟ شاباش، لٔکٕر چھِ دِوان۔ لیکھو أسۍ، ٹریٖز گِو اَس وُڈ۔ اکھ چھِ وُڈ أسۍ زالنہٕ خٲطرٕ تہِ استعمال کران، بیٚیہِ چھِ أسۍ مکانس تہِ لاگان یہِ لٔکٕر، تَتھ چھِ وَنان ٹِمبر۔ بیٚیہِ کیٛاہ چھِ أسۍ، ترٛیٚیِم جملہٕ چھُ اَسہِ لیکھُن، ٹریٖز گِو اَس، بیٚیہِ چھِ یہِ صاف ہوا دِوان، کلیٖن اَیر۔ شاباش۔ گوٚو گۄڈٕنیُک سوال نمبر، یُس یہِ أکِم سوال اوس۔ پَتہٕ گوٚو دوٚیِم سوال، Write three sentences on how we harm trees. ترٛےٚ جملہٕ لیکھِو سا کہِ أسۍ کر چھِ یِمن کُلٮ۪ن نۄقصان ہٮ۪کان واتنٲیِتھ۔ نمبر 1 چھِ أسۍ تَمہِ ساتہٕ یِمن نۄقصان واتناوان، ییٚلہِ أسۍ یِہُنٛد خیال چھِنہٕ تھاوان کینٛہہ، یِہُنٛد خیال چھِنہٕ أسۍ تھاوان کِہیٖنۍ۔ أسۍ چھِنہٕ یِمن واتان کینٛہہ، گُڈٲے کران کینٛہہ، باقٕے چیٖز کران کینٛہہ، أتی دِہن اَسہِ یِم مٮ۪وٕ۔ یعنی تَمہِ سۭتۍ چھِ یِمن نۄقصان واتان، اگر نہٕ أسۍ یِمن دوا چھَکو، گُڈٲے کرو، باقٕے چیٖز یِہُنٛد خیال تھاوو۔ نمبر 1، وی ہارم ٹریٖز by not taking proper care. Proper care. Number 2، بیٚیہِ وی ہارم ٹریٖز by cutting them, cutting them ruthlessly. یعنی تِژھ بٲرۍ چھِ أسۍ یِمن نۄقصان واتناوان، یِژھ بٲرۍ أسۍ یِم بے رحمی سان چھِ أسۍ یِم کُلۍ ژَٹان۔ رَتھلیسلی، بے رحمی کے ساتھ۔ ترٛیٚیِم جملہٕ چھُ اَسہِ لیکھُن، وی ہارم ٹریٖز burning fuels near them. تِژھ بٲرۍ چھِ أسۍ یِمن نۄقصان واتناوان، ییٚلہِ أسۍ یِمن نزدیٖک نار چھِ زالان۔ گوٚبریو، آز تُلۍزیو تُہۍ یِمے زٕ سوال تہٕ آز گوٚو یُتُے، پگاہ کرو أسۍ اَمہِ برٛونٛہہ کُن۔